یا نبی، کامہِ سارے کٔرِو آز۔ سادٕ سادَے چھِ اَسہِ تہِ فریاد۔ وسلم۔ یا نبی، کس دپ مےٚ بیمار، چھُس بہٕ لاچار، از کٔرِو حظ۔ نبی صلی اللہ علیہ یا رسول۔ یا نبی، چانہِ پژھِ بہٕ چھُس از بیمار، چھُس بہٕ مےٚ چھَم اُمید از بنٛگٮ۪ن مےٚ وُنی دیٖدار۔ نبی صلی۔ یَتھ چھِ کیٚمۍ پیٚمٕتۍ، پَتہٕ یہِ چھُ گُلَس تہِ گٔمٕژ۔ پَتہٕ دَپیو مےٚ، یہِ کَرٕ بہٕ اَتھ کینٛہہ، مگر ہیوٚکُم نہٕ کٔرِتھ کینٛہہ۔ مےٚ دوٚپ، نہ، یَتھ ہٮ۪کو نہٕ چھیٖڑِتھ کینٛہہ، اگر یَتھ رنٛگ کَرو یا کانٛہہ وارنِش کَرو، خبر مےٚ ما یی، بہٕ ما یِمہٕ وَلنہٕ۔ میون طاقت چھُنہٕ تہِ کینٛہہ۔ اَدٕ حظ۔ ترٛاو۔ لوٚت کر حظ، لوٚت کر حظ۔ مےٚ ما حظ تَملٲیِو تُہۍ یوٗتاہ؟ تُہۍ کٔرِو حظ لوٚت۔ وسلم یا حبیب، یا نبی، قبول کر اَسہِ بدکار۔ ہٲیِو رخسار لول پیٚو، یا نبی صلی۔ یا نبی، یہِ کیٛاہ چھُ یِہُنٛد؟ یِہوٚے کیٛاہ لگاوو أنٛدرِ؟ اَصٕل چیٖز، تٔمۍ سُنٛد پنٛنہِ مٲلہِ پاکَس لوگمُت یِہوٚے یوت۔ جابہ مبارک، یُس أمۍ پننہِ زندگی اندر لوگ صدر بادشاہ رحمتہ اللہ علیہ۔ یہِ اوس نارس پٮ۪ٹھ یِہوٚے جامع مبارک تھاوان تہٕ پتہٕ اوس اتھ مال وسان بۄن کُنتھ تہٕ پتہٕ اوس یہِ بیٚیہِ واپس لاگان۔ مہربٲنی کٔرِتھ نظر تُہۍ زٕ دوٗر پہمتھ۔ کَتہِ، کَتہِ گٔژھِو؟ ژَلہِ، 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 ژَلہِ۔ شیدا کر، شیدا۔ جامع مبارک، یہِ چھِ جامع مبارک۔ یہِ ہسا چھِ صٲبِر بادشاہ رحمتہ اللہ علیہ ہُنٛد۔ یُس تۄہہِ وٕنکیٚس وٕچھان چھِو پرٛیکٹِکل، یہِ اوس یِوان نارس پٮ۪ٹھ تھاونہٕ اور پتہٕ اوس سورُے مال اوس اَتھ منٛز تُلان۔ تہٕ یہِ ٲسۍ پتہٕ چھِ بیٚیہِ وَلہٕ پننہِ زندگی اندر لاگان۔ تُہۍ وٕچھِو دۄنوَے طرفو یہِ جامع مبارک، یُس وٕنکیٚس شاہ صٲب ہاوان چھُ۔ یہِ اللہ تعالیٰ ہن أمِس عزت بخشمٕژ چھِ، یہِ چھِ أسۍ وٕنکیٚس زیادٕ تھاوان۔ اور اَسہِ چھِ شان اکھ بٔڑ شان۔ یہِ چھُ سون پٮ۪ٹھ آسان۔ أسۍ چھِ بٔڑ شان۔ تہٕ بیٚیہِ ٲسۍ واریاہ مُبارک باد پبلِکس۔ سلام علیکم یا رسول۔ وسلام یا حبیب۔ تُہۍ روٗزِو پتھر، ہتا تُہۍ روٗزِو پتھر، تُہۍ ہے کانٛہہ ووٚنمُت نہٕ۔ نہ، ییٚتٮ۪ن چھُ۔ یہِ چھُ اَتھ سۭتۍ کپُر سُومُت۔ یَتھ چھِ لَبہٕ چٲٹۍ زٕ، کَتھٕ وَتہِ زٕ صرف دۄن اَندَن، باقٕے چھُ یہِ سورُے یَلَے۔ مگر بہٕ ہاوٕ تفصیٖل سان تۄہہِ، تُہۍ چھِو باشعوٗر اِنسان ییٚتٮ۪تھ سٲری، بہٕ حظ چھُس نابکار، خبر مےٚ ما گژھِ بیٚیہِ خۄداے یی معٲفی۔ تۄہہِ دِمو جلدی معٲفی، اگر مےٚ اَتھ پٮ۪ٹھ گژھِ بیٚیہِ۔ خۄدا تہٕ رسوٗل کٔرِنۍ تُہُنٛد پوٗرٕ مُراد پرٛٮ۪تھ کٲنٛسہِ۔ وٕچھِو حظ۔ ووٚن مےٚ، بہٕ ہٮ۪کہٕ تۄہہِ گۄڈٕنٮ۪تھٕے۔ تُہۍ مہٕ کٔرِو، مےٚ مہٕ کٔرِو تُہۍ تنگ کِہیٖنۍ، تیٚلہِ ہاوٕے نہٕ بہٕ قرآنَس پٮ۪ٹھ۔ مےٚ مہٕ کٔرِو تُہۍ گۄناہَن منٛز گیٖر۔ وٕچھ حظ، وٕچھِو حظ، کَتھ منٛز چھُ یہِ کیٛاہ، یہِ چھُ یَتھ۔ باقٕے چھُ اوسمُت یہِ اوٚپُن۔ یہِ چھُ سَتُر اوسمُت بٕتھِ تہٕ پَتَے ووت، بَس۔ باقٕے نٔرۍ ؤرۍ چھِنہٕ اوسمُت یَتھ کِہیٖنۍ۔ یہِ چھُ دۄشوے طرفہٕ بنیٛٲمٕتۍ پٲٹھۍ ہیوٗے۔ اِنرٕ چھَنہ آسان اِنَر، تِتھَے کٔنۍ چھُ یَتھ نال۔ سون پرُن حظ کر قبول، سٲنِس سمنس اجاب، سانٮ۪ن عرضن کر رس کر، سانٮ۪ن مرضن کر شفا۔ عبدالآباد، سٲنۍ یار دوست عبدالآباد، یِم حض یس یاد، یس یہِ مطالب دستہِ گژھِ۔ سون منٛگُن حظ کر قبول، سون پرُن حظ کر قبول۔ یا اللہ، سون یورُن کر قبول۔ عرض سٲنِس منٛگنس اجاب، سانٮ۪ن عرضن دستخط۔ یا اللہ، تتھ طریٖقس چٲنِس قۄدرتس، یُس ارشاد صٲب زیارت تھاوان چھُ پروردگارا، یی مطلب تہِ کر روا، سٲری مطلب تہِ کر روا۔ یا اللہ، تتھ طریٖقس چٲنِس قۄدرتس۔ آستان کمیٹی پٮ۪ٹھ چھُ بیان کامہِ پٮ۪ٹھ۔ آستان کمیٹی وٲلۍ تہِ چھِ پروردگارا تِمن کٔرِتھ حاجت روا۔ یی مقصد کر روا، سٲری مقصد کر روا۔ یِمو ییٚتہِ تاجہِ پٮ۪ٹھ دامن داو کٔرِتھ دورٕ کر، دارِ اندر کر، کٲیات دارس اندر کر، تَمہِ بعد لفظ رٲتی مقصد کر روا، تی تمنا تہِ کر پوٗرٕ، سون یورُن کر قبول، بوسط رسول مقبول، باقی اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ شکار اوس پوش وتھ۔